باقٕے برونٛٹھ گٔے پکان۔ اَتہِ سمکھے خاتوٗنا اکھ، أمِس چھُ ناو اُمہِ معبد۔ کیٛاہ چھُ ناو؟ اُمہِ معبد۔ أمِس دوٚپُکھ، صدیق اکبر چھُ، ہے ابو بکر، فاقے چھُ رضی اللہ عنہ۔ أمِس خاتوٗن گژھِ أمِس دَپ دۄدٕ گِلاس اکھ گوٚژھ۔ کیٛاہ گوٚژھ؟ آ جا میں بتاؤں گا، یہِ چھُ رحمت للعالمین۔ میٛانہِ لد یی تہٕ میوٚنٛد بدلاوٮ۪س رسول اکرم۔ بٮ۪مار یی، بٮ۪مٲرۍ تہِ ژَلٮ۪س، کینسر پیشنٹ ٲسۍتن، لاعلاج ٲسۍتن، مگر میرے دربار، نبی کے دربار میں آیا، ولو انہم اذ ظلموا انفسہم جاؤک فاستغفر لہم واستغفر لہم الرسول۔ ییٚلہِ یہِ معٲفی منٛگہِ تاجدار سٕنٛدِس دربارس منٛز، نبی تہِ منٛگٮ۪س معٲفی، معاف کٔرِس ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ چھِ یہِ لٔچھ، ابو بکر گوٚو دۄدٕ گِلاس اَننہِ۔ اَتہِ ووٚنُس أمۍ اُمہِ معبد خاتوٗن، دوٚپنَس، ییٚتہِ چھُ دۄد۔ یہِ ٲس نہٕ زانان کینٛہہ، یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم۔ مال اوس تِمنٕے خاندارن رچھنہٕ خٲطرٕ، جوٚگ وغیرہ اوس، تٔمۍ نیوٗ سُہ اوٗرۍ، دوٚپُن، اچھا، نبی صٲبن کٔر نظر، دوٚپنَس، أمِس دَپ، ہوٗن چھَنا ہُہ ژھاوٕج؟ وارَس منٛزٕے ژھاوٕج چھِ أمۍ سٕے ہٮ۪وان دۄدٕ کھڑا۔ ییٚلہِ یہِ گوٚو ابو بکر صدیق تہِ خاتوٗن ہٕنٛز واپس، دوٚپُن، واپس، دوٚپنَس، أمِس کیٛاہ ہٮ۪کھ؟ أمِس چھِ کینٛہہ ؤری وٲتۍمٕتۍ بچے دِنس۔ أمِس گٔے واریاہ ؤری، یہِ چھَنہٕ پرٛزنٕے، یہِ نَے بچے دِوان تہٕ دۄد کَپٲرۍ؟ یہِ ییٖژاہ لاگر گٔمٕژ، کمزور گٔمٕژ، سورُے مال درٛاو اَمہِ وارٕ منٛز نٮ۪بر، سورُے مال درٛاو گانہٕ منٛز نٮ۪بر۔ یہِ نَے اَتہِ پٮ۪ٹھ ہیٚکہِ نٮ۪بر نیٖرِتھ، دۄد کَس ہٮ۪تھ؟ وۄنۍ چھُکھ پانہٕ مۄختار، جاؤ لے لو، جب دے گی تو کوئی بات نہیں۔ ییٚلہِ نبی پاکن فرمووُس، یَس نہٕ وانہٕ منٛز اَمہِ گانہٕ منٛز نٮ۪برٕے اوس نیران، ابو بکر صدیق جا اس بکری کو بلا۔ أمِس دوٚپ، نبی پاک چھُے بُلاوان۔ ژھاوٕج آیہِ دوران دوران۔ مےٚ دوٚپمَس، میٛانہِ عظمت والہِ پیغمبر، ژٕ کیٛاہ کرکھ؟ دوٚپُن، اُمہِ معبد برتن لاؤ، اے صدیق اکبر برتن لا، رضی اللہ تعالیٰ عنہ۔ صدیق اکبرن أنۍ بانہٕ ہانا، رسول پاکن ترٛٲوُکھ ژھاوجہِ ہٕنٛدٮ۪ن تھنن تھپھ۔ کتھ؟ چاوٕنۍ نہٕ کینٛہہ۔ ہاں؟ چاوان چھُ محمد رسول اللہ، تھنن چھُ یعنی لمن جناب رسول اکرم، میون نبی پاک چھُ ژھاوجہِ ہٕنٛدٮ۪ن تھنن پھش دِوان۔ او میانیو جوانو، مختاری دیکھو، سپر پاور دیکھو، شان دیکھو، عظمت دیکھو، رحمت دیکھو میرے آقا کی۔ میرے آقا آہوں کی مدت ہوئی ہے۔ ہتا یی نا شان وول محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاک دیُت پھش، ژھاوُل لوٚگ پانے دۄد دیُن۔ اے، ژھاوجہِ لوٚگ، نہ چھُ بچے دِوان، لاگر کمزور۔ اے، ابو بکر پھِریو، صدیق اکبر چھُ وَنان، میانہِ محبوب جہاز نبی صٲبُن تہِ چھُ۔ ییٚلہِ سیراب گٔے، اُمہِ معبد اَن سا بانہٕ۔ اُمہِ معبد چھِ بانہٕ اَنان، لے جاؤ، بیٛاکھ اَن، لے جاؤ، بیٛاکھ اَن، لے جاؤ، بیٛاکھ بانہٕ اَن، لے جاؤ۔ اَکھ بانہٕ گٔے اَنان، بیٛاکھ گٔے نِوان۔ اُمہِ معبدن دِژ کَتھ، دوٚپُن، میں آپ کو نہیں جانتی ہوں، آپ کون ہو؟ دوٚپُن، انا محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بتا کیا بات ہے، برتن تو لے آ۔ دوٚپُن، برتن سارے ختم ہو گئے۔ دوٚپُن، نبی پاک فرمووُس، اگر برتن ختم ہو گئے لیکن دودھ بند نہیں ہوا۔ روایتن منٛز آمُت، یوٚتام عمر فاروق اعظم سُنٛد خلافت آیہِ، توٚتامَتھ دیُت ژھاوجہِ دۄد پانے۔